ویجولی اِمپیرڈ، ویجولی اِمپیرمنٹ أمِس آسہِ مطلب أمِس نہٕ داش آسہِ کیٚنٛہہ، کوچہِ بیٖنہِ ہیٚتھ بیٖنایی أمِس نہٕ آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ مُشکِل گژھان عام پَکُن عام سڑکَن، ییٚتہِ زَن آسہِ تٔمِس کھۄڈ یِن وغیرہ مُختٔلِف یِم ہسا بیریرٕز چھِ یِوان، مگر تَمہِ خٲطرٕ چھِ أسۍ بَناوان تِمن چیٖز یہِ آسان پرٛووایڈ کران ٹیکٹایل پاتھ ییٚمہِ ذٔریعہٕ تِم موسوٗم چھِ کران سیٚنسری یِم زَن آسان چھِ تٔمِس سیٚنسِز تِمو ذٔریعہٕ چھُ سُہ کران موسوٗم کہِ ہے مےٚ کِتھ پٲٹھۍ چھُ پَکُن اَمہِ وَتہِ تہٕ بہٕ واتہٕ پَنٕنِس مٔنٛزِلَس کُن. تُہۍ وٕچھِو ییٚتٮ۪ن چھُ اَسہِ ویٖڈیو یُس زَن چھُ اَسہِ ایٚگزامپٕل ذٔریعہٕ چھِ أسۍ ہیٚچھناوان یہِ حظ وَنان تۄہہِ سورُے یہِ. تُہۍ وٕچھِو یہِ چھُ اَسہِ ویٖڈیو سٲنِس یَتھ زیباب اِنسچوٗٹ آف اِنکلوٗسِو ایٚجوکیشنَس منٛز چھُ باضٲبطہٕ بَنٲیِتھ یہِ چھِ منٛزَس چھُ تۄہہِ یِمَن ٹایلَن اَتہِ چھِ اَسہِ بٔچی اَکھ یِوان یَتھ زَن ویٖجؤلی اِمپیرمٮ۪نٛٹ چھِ أمِس یہِ حظ ڈِسیبلٹی یہِ چھُ تعلیٖم یہِ چھُ باضٲبطہٕ کھَسان اَمے ذٔریعہٕ. اَکھ عام اِنسان اگر یور یی سُہ دَپہِ ہے یہِ کیٛاہ بَنٲیِتھ اَتہِ ٹایلَن ہُنٛد وغیرہ، مگر چوٗنٛکہِ اگر یُس زَن آسہِ سپیشَل ایٚجوکیشَن تٔمِس چھُ آسان پاے ہے یہِ کَر یہِ کَمہِ موٗجوٗب چھُ آمُت تھاونہٕ ییٚتہِ. یُس زَن بیٛاکھ چیٖز چھُ اَسہِ سۭتۍ یُس زَن اِنسٲنی تقاضہٕ چھُ کہِ أمِس اِنسان وغیرہ أمۍ سٕنٛز پَنٕنۍ زِندگی ہٕنٛز ضروٗریات پوٗرٕ کٔرِتھ أمِس چھُ ضروٗر پَتہٕ اللہ تعالیٰ ہَن اَتھ سُہ نِظام تھوٚمُت کہِ أمِس چھُ واش روٗم گژھُن ضروٗری، یہِ چھُ پَنُن پان فارغ کرنہٕ خٲطرٕ تَمہِ نِش. أمِس چھُ واش روٗمَن ہُنٛد آسان سپیشلی چھِ تِم ڈِزایِن آمٕتۍ آسان کَرنہٕ تاکہِ تٔمِس ہَسا گژھِ أمِس پٔرسَنَس گژھِ بَڑٕ آرام سان یہِ ایٚولیبٕل کہِ یہِ ہَسا ہیٚکہِ آرام سان پَنٕنۍ یُس زَن ضروٗریات چھُ سُہ ہیٚکہِ پوٗرٕ تَتہِ کٔرِتھ. تٔمِس چھُ ایٚگزامپٕل ذٔریعہٕ چھُ یہِ تھایہِ بَچہٕ اَکھ بیاکھ چھُ سُہ چھُ ایٚڈیپٹِو میٹیٖریلٕز، چوٗنٛکہِ ایٚڈیپٹِو میٹیٖریلزَن مُتعلِق گوٚژھ اَسہِ آسُن کہِ یِم چھِ تِم ٹوٗلٕز یِم چھِ تِم ذرایع یِمو ذٔریعہٕ أسۍ یا مِشیٖنٔری سِسٹَم اَکھ سُہ یِم زَن اَکھ بَچہِ چھُ اِستعمال کَران، خاص کر تِم بَچہِ یِم زَن یہِ حظ ڈِسیبٕل بَچہِ چھِ آسان تہٕ تِم ہیٚکن ڈیلی یِم زَن تِہنٛز یِم ایٚکٹِوِٹیٖز چھِ آسان روزمَرہٕچ یِم زَن کامہِ چھِ آسان تِم ہیٚکن تِم آرام سان کٔرِتھ. تہٕ یِمن اِکوِپمیٚنٹَن منٛز چھُ آسان گۄڈٕنیٚتھٕے چھُ ساروی کھۄتہٕ بوٚڑ سُہ گوٚژھ سیٖٹِنٛگ بیٚہنُک یہِ کِتھ پٲٹھۍ بیٚہنہِ. بیٛاکھ چھُ پوزِشَنِنٛگ، ہے یہِ کِتھ پٲٹھۍ رَٹہِ پَنٕنۍ پوزِشَن، أمِس اگر کُنہِ جایہِ آسہِ بِہُن أمِس اگر کُنہِ جایہِ کانٛہہ کٲم آسہِ کَرٕنۍ وغیرہ یہِ کۄس پوزِشَن کَرِ احتِیاط تہٕ تَتھ دوران أمۍ سٕنٛدِس بیٚہنَس